محترم ناظرین السلام علیکم ورحمت اللہ وبرکاتہ اس تۄہہِ سۭتۍ پیام زینب ٹی وی پٮ۪ٹھ مخٲطب پروگرام زندگی ہُنٛد سفر ہیٚتھ تُہنٛدِس خدمتس منٛز حٲضر تہٕ بیٛاکھ اکھ شُمارٕ ہیٚتھ یِتھ پٲٹھۍ تۄہہِ یہِ کَتھٕ معلوٗم چھِ زِ یتھ پروگرامس منٛز چھِ أسۍ تِمن بہلہِ پایہِ تہٕ قداوَر ذکر اہل بیت علیہ السلامن نِش گژھان تِمن سۭتۍ مرسن ہِنٛدِ حوالہٕ کتھ کران یا تِم فن کہِ حوالہٕ چھِ أسۍ تِمن سۭتۍ کتھ کران یِم تِہنٛدۍ تجرُبات چھِ آسان یا مُشاہِدات چھِ آسان تمہِ حوالہٕ تہِ چھِ أسۍ تِمن سۭتۍ کتھ کران تہٕ کوٗشِش چھِ سٲنۍ یِہوے روزان زِ أسۍ گژھو نین نین ذکرن نِش تِمن اشخاصن نِش یِم اتھ فنس سۭتۍ وابستہٕ چھِ آسان یِمو پنُن پان چھُ وقف آسان کوٚرمُت أتھۍ مِشنس پتہٕ أتھۍ حُسینیت کِس مِشنس پتہٕ تہٕ یِمو کم کم اُستاد چھِ آسان حٲصِل کوٚرمُت کوتاہ ٹایم چھُ یِمو اتھ پٮ۪ٹھ آسان صرف کوٚرمُت تہٕ أسۍ چھِ تہِ زاننَس تہِ کوٗشِش کران زِ تۄہہِ گٔژھ مرسِن حوالہٕ نٔو نٔو زانکٲری بہم سپدٕنۍ زِ اسہِ کۭتیاہ ذٲکِر چھِ ییٚتہِ تہٕ سوے زاننٕچ چھِ أسۍ کوٗشِش کران تہٕ آز تہِ چھِ أسۍ حزبہِ وادٕ أکِس تِتھِس گٲری گاٹھ علاقس منٛز یُس شہرِ سرینگر پٮ۪ٹھ لگ بگ 70 کِلوٗمیٖٹر دوٗر چھُ یتھ ملپوٗر ونان چھُ یہِ چھُ یتھ تحصیٖلے کھاگ یِوان چھُ تہٕ اگر أسۍ ییٚمہِ ملپوٗرِچ کتھ کرو یہِ چھُ سٮ۪ٹھاہ قدیٖم زمانہٕ پٮ۪ٹھ آباد ییٚتہِ اوسمُت ییٚتِکۍ لُکھ چھِ سٮ۪ٹھاہ محنت کش تہٕ اگر أسۍ مرسن ہِنٛدِ حوالہٕ کتھ کرو تہٕ مرسن ہِنٛدِ حوالہٕ چھُ یِہوے کتھ یِمن سۭتۍ أسۍ کران یا بوٗزمُت تہِ چھُ اتھ مُتعلِق اسہِ زِ ییٚتہِ چھِ پتہٕ وتے پٮ۪ٹھ تِم ذکر اہلِ بیت پٲدٕ سپٕدمٕتۍ یِمو اتھ ادبس لول بوٚر اتھ خدمت کٔر تہٕ وٕنکیٚنس تہِ چھِ وژھِ وٕنۍ اتھ ادبس خدمت کران تہٕ ییٚمے گامُک چھُ اکھ سُہ اکھ نوجوان ہونہار نوجوان یِہُنٛد ناو چھُ ذکر محمد عباس ملک صٲب تہٕ ملک صٲبٕنۍ اگر أسۍ ذِکِر کرو أمِس گٔے لگ بگ 10 ؤری مرسی پران تہٕ لگ بگ چھِ أمِس قریٖبن 150 مرسی زبٲنۍ یاد یتھ منٛز حمُد ناتھ چھُ یِوان تہٕ یِہوے زاننٕچ کرو أسۍ یہِ کوٗشِش زِ یِمن کِتھ پٲٹھۍ وۄتلیو شوق مرسی پرنُک یا ذٲکِر بننُک کیٛاہ راز اوس زِ یِم بنے ذکر اہلِ بیت علیہم السلام تہٕ أسۍ یِمو سیٚدِ سیوٚد ذکر محمد عباس ملک صٲب سٕے کُن ذکر محمد عباس ملک صٲب السلام علیکُم السلام علیکُم وعلیکُم ذکر صٲب امہِ برونٛٹھ زِ أسۍ کرو تۄہہِ سۭتۍ کتھ مرسن ہِنٛدِ حوالہٕ زِ تۄہہِ کِتھ پٲٹھۍ وۄتلیو امیُک ذوق یا تۄہہِ کُس اُستاد اوس یتھ گٲرۍ گاٹھ علاقس منٛز یتھ کنڈی علاقس منٛز تہٕ کوتاہ کال گوٚو تۄہہِ مرسی پران اُستاد کم کم ٲسِو تۄہہِ مگر گۄڈنیٚتھ کرو أسۍ ییٚمے سوالہٕ سۭتۍ تۄہہِ سۭتۍ پنُن کلام شروٗع تۄہہِ کتہِ میج یہِ تحریٖک زِ بہٕ ہسا گوٚژھُس ذکر اہلِ بیت علیہم السلام بنُن اتھ کُس راز اوس پٔتۍ کِنۍ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ امہِ برونٛٹھ کہِ أسۍ کرو جِناب تۄہہِ سۭتۍ کلام کہِ أسۍ چھِ واریاہ شُکُر گُزار امہِ پیامہِ زینب ٹی وی کشمیٖرٕکۍ کہِ یِم یتھ گٲرۍ گاٹھ علاقس منٛز ییٚمیُک نہٕ تقریٖبن ناو ہیٚوان چھُ کانٛہہ مگر تُہنٛز چھِ تۄہہِ کٔرو زحمت پنُن وقت اسہِ پٮ۪ٹھ صرف یوٚت وٲتِو تِتھٕے کٔنۍ کہِ یِتھ کٔنۍ بعد از کربلا جِنابِ زینب کُبرا سلام اللہ علیہ ہن یہِ مِشن پکنو تُہۍ تہِ چھُو أتھۍ مِشنس تھپھ کٔرِتھ تہٕ گرٕ گرٕ چھُ واتناوان یتتھ یتتھ اہلِ بیتن ہٕنٛز ذِکِر چھِ گژھان تِمن سۭتۍ مُخٲطب سپدان أسۍ چھِ واریاہ شُکُر گُزار تُہٕنٛدۍ کہِ أسۍ ہٮ۪کو یہِ تُہُنٛد مِشن چھُ لاجواب جِناب شُکریہ ذکر صٲب امہِ حوصلہٕ افزٲیی باپتھ مگر گۄڈنیٚتھ یُس مےٚ سوال تۄہہِ عرض کوٚر زِ تۄہہِ کتہِ میج تحریٖک تۄہہِ کِتھ پٲٹھۍ وۄتلیو یہِ شوق زِ بہٕ ہسا گژھٕ اکھ ذکر اہلِ بیت علیہم السلامٕے بنُن اتھ کُس راز چھُ جِناب ہمیشہٕ ٲسۍ اِمام بارن منٛز اِمام بارگاہن منٛز جِناب مرسی بوزنہِ گژھان کہِ تہٕ تَتہِ ٲسۍ یِم اَسہِ برونٛٹھ بُزرگ ذاکِریٖن مرسی پَران ٲسۍ یِم حظ ٲسۍ ہر ہمیشہٕ تقریٖباً یِتھَے کٔنۍ مطلب درد پَران درد ٲسۍ یِم زیادٕ پَران حمُد نات ٲسۍ کَم پَہنَس یِم پرٛٲنۍ ذاکِریٖن پَران بہٕ حظ اوسُس أتھۍ دردَس لَرِ لوٚر روٗزِتھ سۭتۍ سۭتۍ روٗزِتھ بوزان مِصرٕ تہٕ پَتہٕ یِتھ کٔنۍ حظ مطلب یہِ اوس مےٚ گۄڈَے شوق کہِ یِہٕنٛز مرسی اوسُس بوزان مےٚ حظ گوٚو أتھۍ منٛز شوق کہِ یِم چھِ لوٗکَن وَدناوان یِہٕنٛز کٲم کۭژاہ تھٔز تہٕ بُلنٛد چھےٚ صحیح صحیح لِہاظا مےٚ تہِ حظ سَپُن أتھۍ منٛز شوق تہٕ پَتہٕ دوٚپ مےٚ تہِ پانَس سۭتۍ کہِ مےٚ تہِ پَزِ اَتھ مطلب گۄڈٕ بَرُن تہٕ بہٕ تہِ بَنہٕ ذکرِ یِتھٕے پٲٹھۍ بَنہٕ ذکرِ اہلِ بیت جِناب مرحبا مرحبا اَتھ تُہٕنٛدِس وَننَس تہٕ ذکر صٲب
أش ونتو تۄہہِ ؤنۍتو گۄڈنٮ۪تھ اَسہِ تُہۍ تہٕ تُہۍ کَر زو یَتھ گامَس چھُ وَنان مَلپوٗر جِناب تُہۍ چھُو یِوان خاک تحصیٖل سۭتۍ تہٕ کیٛاہ اوس تُہُنٛد زاسان ییٚمہِ ساتہٕ تُہۍ زوٚو جِناب أسۍ چھِ یِتھ کٔنۍ ڈیٹ آف بٔرٕتھ حظ 1/3/1991 حظ جِناب اَکنَمتھَس منٛز حظ چھِ جِناب أسۍ زامٕتۍ تہٕ ییٚمہِ ساتہٕ أسۍ تُہٕنٛدِ گَرٕچ کَتھ کَرو تہٕ کیٛاہ اوس تُہٕنٛدِس قبلہِ گاہَس ناو اَسہِ حظ چھُ محمد اِبراہیٖم مٔلِک یُس مےٚ بٔڈِباب اوس اہن حظ تٔمِس پَتہٕ حظ چھُ تٔمۍ سُنٛد فرزَن حظ محمد اسد اللہ مٔلِک تٔمۍ سٕنٛدی فرزَن چھُس بہٕ ییٚمہِ مےٚ چھُ ناو محمد عباس مٔلِک حظ جِناب تہٕ کۭتیٛاہ کٔژ بٲے بارٕنۍ چھُو تۄہہِ بیٚنہِ کٔژ چھُ أسۍ حظ چھِ جِناب بٲے بارٕنۍ ژور حظ تہٕ بیٚیہِ حظ آسہٕ بیٚنہِ زٕ اَکھ ٲس مےٚ پَتَے بیٚنہِ لۄکٕٹ ییٚمۍ سُنٛد ناو اوس مُمتازہ سۄ حظ گٔے ییٚمہِ دُنیا پَتہٕ رۄخصت تہٕ اگر أسۍ تُہٕنٛدِ تربیتٕچ کَتھ کَرو اگر تُہٕنٛدِ گَرٕچ أسۍ کَتھ کَرو تہٕ کیٛاہ اوس تُہٕنٛدِ گَرُک ماحول جِناب ماحول حظ اوس یِتھ کٔنۍ ٹھیٖک کہِ البتہ مَرثیَن ہُنٛد ماحول اوس نہٕ سٲنِس گَرَس منٛز حظ جِناب کینٛہہ تہِ آ مَرثیَن ہُنٛد ماحول گوٚو دوٚپُن حظ مےٚ کوٚر گۄڈَے عرض کہِ مےٚ گوٚو شوق اِمام بارنی منٛز مَرثی پَرنُک بیٚیہِ حظ اوس مےٚ ہورٕ ذہنَس منٛز کہِ ذٲکِر سُنٛد بِلکُل حظ جِناب تہٕ اگر أسۍ تعلیٖم ہِنٛدۍ ایجوکیشنہٕ کہِ حوالہٕ کَتھ کَرو جِناب تہٕ کیٛاہ اوس یُس زَن تعلیٖمی ہُنٛد ماحول کیُتھ اوس تُہٕنٛدِس گَرَس اَندَر جِناب بابہٕ صٲب کیٛاہ اوس تۄہہِ کَران اَسہِ جِناب چھِ بابہٕ صٲبَن تہِ حظ تقریٖباً برونٛٹھٕے میٹرِک تقریٖباً کوٚرمُت تَمہِ پَتہٕ حظ ٲسۍ تِم سٔروِس کَران بِجلی منٛز محکمَس منٛز اَہن حظ تَمہِ پَتہٕ گٔے تِم بہٕ اوسُس تقریٖباً 11th ہیوٗ حظ پَران تہٕ تِم گٔے رِٹایر اَہن حظ جِناب تہٕ گوٚو پَرنُک ماحول چھُ تۄہہِ اوسمُت گَرَس منٛز بِلکُل تہٕ گۄڈنِک سکوٗلِنٛگ کَر گٔے شروٗع تۄہہِ کَتہِ کوٚروُ تۄہہِ پَنُن تعلیٖمہِ ہُنٛد یُس زَن سفر چھُ آغاز تہٕ آغاز یُس چھُ یہِ کَتہِ کوٚروُ تۄہہِ شروٗع درٕج کَتہِ کوٚرہو تُہۍ جِناب کَتہِ نیوٗ تۄہہِ ایڈمِشَن درٕج جِناب کٔرمٕتۍ حظ پرٛایمری سکوٗل مَلپوٗر حظ اَچھا پَنٕنِسٕے گامَس حظ پَنٕنِسٕے گامَس اَندَر جِناب اَہن حظ تہٕ کیٛاہ اوس یہِ سَن ییٚمہِ ساتہٕ تۄہہِ پَنُن ایڈمِشَن نیوٗ ایم پی ایمری تقریٖباً حظ آسہِ یِہوٚے 97-98 97-ٹھَس منٛز نیوٗ تۄہہِ اَتہِ تقریٖباً پٲنٛژمہِ جَمٲژ کوٚروُ تۄہہِ پَتہٕ پاس أتی اَہن حظ جِناب تہٕ مٔزیٖد تعلیٖم حٲصِل کَرنہٕ باپَتھ کوٚت پیوٚو تۄہہِ تَمہِ پَتہٕ حظ گوٚو اَسہِ مِڈَل پاس حظ کوٚر اَسہِ خاگ مِڈَل سکوٗلَس منٛز مِڈَل سکوٗلَس منٛز اَہن حظ مَلپوٗرِس منٛز اوس نہٕ تِمَن دۄہَن مِڈَل سکوٗل حظ کِہیٖنۍ اَہن حظ تَمہِ پَتہٕ ییٚلہِ مِڈَل پاس تہِ کوٚر تَمہِ پَتہٕ کوٚر اَسہِ ہاے سکوٗل پاس تہِ حظ ہایر سیکَنڈرٛی خاگَس ہاے سکوٗل خاگسٕے اَندَر صحیح تِم چھِ دۄنوٕنی ہایر سیکَنڈرٛی تہِ تٔتھۍ منٛز ہاے سکوٗل جِناب پَتہٕ حظ کوٚر اَسہِ ٹی ڈی سی پاس حظ کوٚر اَسہِ أتی خاگ ہایر سیکَنڈرٛی منٛزٕے حظ تَمہِ پَتہٕ ٹی ڈی سی پاس گٔژھِتھ حظ کوٚر اَسہِ جویِن جِناب یہِ حظ چھُ تقریٖباً 2010 حظ صحیح 2010 ہیوٗ حظ کوٚر اَسہِ جویِن فٔسٹ یِیَر گورمٮ۪نٛٹ ڈِگری کالیج بیٖرواہَس اَندَر حظ جِناب تَمہِ پَتہٕ کوٚر 2012 منٛز سیکَنٛڈ یِیَر 2013 منٛز حظ چھِ مےٚ جِناب پَنٕنۍ گرٛیجویشَن حظ جِناب تۄہہِ چھو گرٛیجویشَن کَمپٕلیٖٹ کٔر جِناب تہٕ وٕنکٮ۪نَس کیٛاہ چھُو تُہۍ کَران جِناب أسۍ حظ چھِ گَرٕ کٲمٕے حظ کَران تہٕ بیٚیہِ چھِ پَشمیٖن کٲم حظ پانہٕ کَران حظ سۄ تُجہِ کٲم حظ جِناب تہٕ کیٛاہ چھِ اَتھ وَنان یہِ مٔزیٖد تعلیٖم نہٕ پَتہٕ کِہیٖنۍ کٔر مطلب نوکری خٲطرٕ کوٚروُ تۄہہِ اَمہِ خٲطرٕ کوٚروُ تۄہہِ تقدا جِناب اٮ۪پلاے حظ کَرے واریاہَن نوکرین منٛز تہٕ یہِ ہیوٚک نہٕ سَپدِتھ حظ کِہیٖنۍ جِناب تہٕ وٕنکٮ۪نَس تہِ ٲسِو تُہۍ اَتھ منٛز کوٗشِش کَران جِناب کَران حظ کَم کوٗشِش حظ کَران حظ وٕنکٮ۪س تہِ جِناب دٔپِو حظ تُہۍ چھُو پٔرمٕتۍ لیٚکھمٕتۍ اَکھ نوجوان اَکھ اللہ تعالیٰ دیٖنو زیادٕ زیادٕ توفیٖق مَرثی پَرنُک تہٕ پَتہٕ کِتھ پٲٹھۍ اوٚو تُہۍ مَرثیَن ہِنٛدِس شعبَس کُن تہٕ یہِ ذوق کِتھ پٲٹھۍ وۄتلیو تۄہہِ جِناب چوٗنٛکہِ تُہۍ ٲسِو وٕنہِ فرماوان زِ گَرَس اَندَر نَسا اوس نہٕ اَسہِ ماحول مَرثیَن ہُنٛد کینٛہہ جِناب میون بابہٕ صٲب تہِ اوس نہٕ پَران کینٛہہ میون بٔڈِباب تہِ اوس نہٕ پَران کینٛہہ تہٕ تۄہہِ کَتَس لٔج یہِ زیٖر جِناب یہِ حظ لٔج بِلکُل حظ اَسہِ مُحرمَسٕے اَندَر اِمام بارسٕے اَندَر حظ صحیح یعنی اَتہِ پوٚر أکۍ عالمہِ صٲبَن تہِ حظ پوٚر خۄطبہٕ اَتھ بارَس منٛز کہِ ذٲکِر چھُنہٕ بَنان جَوانَن منٛز کانٛہہ اَمہِ سۭتۍ تہِ لٔج مےٚ حوصلہٕ اَفضٲیی حظ جِناب یعنی ہُپٲرۍ اوس مےٚ پَنُن تہِ شوق حظ جِناب کہِ بہٕ گژھٕ ذاکِرِ اہلِ بیت بَنُن حظ صحیح پَتہٕ حظ کوٚر مےٚ تھوڑا اَتھ کُن ذہن رَس تہٕ پَتہٕ یوٚتانۍ حظ مےٚ مضموٗن اَکھ ذہنَس منٛز آو تہٕ پَتہٕ کوٚر مےٚ کُس مضموٗن کوٚروُ تۄہہِ گۄڈنٮ۪تھ یاد جِناب مضموٗن اِنشا حظ چھُ جِناب تَتھ حظ مضموٗن اِنشا تہٕ اَتھ کُس اوسوُ تۄہہِ اُستاد یِم تۄہہِ مَرثیَن ہِنٛدۍ رموٗز ہیٚچھنٲینو وَزَن ہیٚچھنٲینو یا مَرثی تُلنُک ترٛاونُک یِم زَن اَتھ پَنٕنۍ اَوزان چھِ یُس زَن اَتھ پَنُن یہِ ہَسا یہِ قٲلبہٕ چھُ یہِ کٔمۍ ہیٚچھنٲینو تٔمۍ یُس ییٚمہِ ساتہٕ یہِ مضموٗن اِنشا یہِ حظ پوٚر دَراصل اِمام بارسی منٛز حظ سٲنِس أکۍ ذاکِر صٲبَن غلام محمد چھُ تٔمِس ناو صحیح بہرحال مےٚ تھوٚو موبایلَس منٛز رِکاڈِنٛگ کٔرِتھ حظ تہٕ مےٚ بوٗز یِتھَے کٔنۍ حظ پَتہٕ نہ حظ اوس نہٕ مےٚ یہِ پَتہ کہِ بَرخاست کیٛاہ گوٚو گَتھ کیٛاہ گٔے پوٚت گَتھ کیٛاہ گٔے نِشَس تہِ کیٛاہ گٔے اَہن حظ ییٚلہِ پَتہٕ اِنسان برونٛٹھ رُکو پَتہٕ حظ لٔج پَگاہ اُستادو تہِ کٔر گایڈَنٕس حظ جِناب نَتہٕ نہ حظ ٲس نہٕ پانَس پَتہ کہِ یہِ بَرخاست کیٛاہ کٔژ دۄہ لٔگی ژےٚ مضموٗنی اِنشاہَس تَیار کَرنَس تاکہِ یہِ گوٚژھ مےٚ زَبٲنی پَتہٕ پَرٕ بہٕ اِمام بارگاہَس منٛز کٔژ دۄہ لٔگۍ ژےٚ اَتھ جِناب باسان تقریٖباً مےٚ باسان 10-20 دۄہ آسان لٔگۍ مےٚ جِناب لٔگی ژےٚ اَتھ تَیٲری کَرنَس جِناب ییٚمہِ ساتہٕ تۄہہِ اَتہِ پوٚرُکھ جِناب اِمام بارگاہَس منٛز جِناب تہٕ
کیاہ کوٚروٕ تۄہہِ محسوٗس تَمہِ ساتہٕ؟ جِناب بہٕ حظ ووتُس مطلب اَصٕل پٲٹھۍ اوس تھوٚد تہٕ یہِ اوسُس بہٕ یِمَن ذاکِریٖنَن برونٛٹھ تہِ وَنان کہِ اگر تُہۍ مَرسی پَران ٲسِو تہٕ گۄڈٕ ٲسۍزیو مِصر وَنان حظ. اچھا اچھا یہِ عادت تقریٖری تقریٖر حظ یہِ عادت تھوٚو مےٚ جِناب اَمے دۄہ پٮ۪ٹھ برقرار حظ چھِ. ژٕ اوسُکھ ہُمَن پَسخانہٕ یاد پاوان اَمہِ پَتہٕ کیٛاہ چھُ؟ آ اَمہِ پَتہٕ کیٛاہ چھُ؟ پَتہٕ حظ پٔر مےٚ مَزٕ شیٚیہِ زٕ شیرِ حظ پَرِ مےٚ اَمہِ گۄڈنِکے دۄہ پٔرۍ ژٕ گۄڈنِکے دۄہ حظ پَرِ مےٚ مضموٗن اِنشاء زٕ شیرِ حظ جِناب. چوٗنٛکہِ سٲنۍ ناظریٖن آسَن وٕنکیٚنَس وٕچھان یہِ سون یہِ پرٛوگرام تہٕ تبرُکَن اِنشاء ییٚمہِ ساتہٕ تۄہہِ گۄڈٕ سٹاٹ کوٚروٕ تۄہہِ ییٚمہِ ساتہٕ تُہۍ کھڑا سَپدِ اِمام بارکَس منٛز تَمے آیہِ تہِ ترٛایہِ بوزنٲیتُکھ سٲنۍ ناظریٖن تہِ کِتھ پٲٹھۍ پوٚروٕ تۄہہِ مضموٗن اِنشاء بِسم اللہ. یا سُلہ ہے دِل سپنہِ برایتہِ نجات آسہِ تہو جِناب یہِ چھُ اَمیُک برکاس حظ جِناب. اَہن حظ بہٕ وَنو کَتھ تَمِچ حظ. بِسم اللہ. خۄش روٗز تو مویہِ بو بوٗز تو فار دِ کَس منٛز چھِ یَس آسہِ مۄہرِ علی تہٕ آلے بوتو راب مہر سن دے اَمہِ پَتہٕ حظ چھِ اَتھ بیٚیہِ تہِ کینٛہہ مِصر أسۍ مطلب یہِ چھُ مُنشی محمد یوٗسُف أمۍ کلام ووٚنمُت کہِ ییٚمِس محبتِ علی جِناب علی مُرتضیٰ علیہ الصلوۃ وَسلام سُنٛد آسہِ سُے چھُ
پگاہ کامیاب کیٛازِ روزِ معاشرس منٛز ییٚمِس بِش تہِ کہِ دروازٕ اژُن آسہِ أمِس گژھِ گۄڈٕ سندِ جِناب امیٖر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام آسٕنۍ. کِتھ کٔنۍ چھُ ووٚنمُت أمِس صحبی کلامن، اگر نہٕ أمِس مولا علی علیہ الصلوۃ والسلام سُنٛد محبت آسہِ، یس ناسہِ تُہنٛدِ محبتُک بارا ناو زبی پگاہ آسٮ۪س لیوٚکھمُت بَینہٕ سُتوٗر اَبرَوَن منٛز آیَس مِن رامتِ سُہ آسہِ مُعذب مُخلد دَرجہِ ہے اگر نہٕ مولا علی علیہ الصلوۃ والسلام سُنٛد محبت آسہِ أمِس شخصس، سُہ آسہِ أمِس آسہِ ویٚٹھٮ۪ن الفاظن منٛز لیٚکھِتھ کہِ یہِ چھُ سانہِ اُمیدِ نِش نا اُمید، آسہِ مُعذب مُخلد، یہِ آسہِ ہمیشہٕ ہر ہمیشہٕ جہنمس منٛز گِرفتار. کِتھ کٔنۍ چھُ ونان صحبی کلام بیٚیہِ، چھِ لیکھان پگاہ آسہِ پاے غم بر بر لبے کونسر آسہِ پاے غم بر بر لبے کونسر کرِ لبے مُبارک و آیے مے تقریری. یہِ آسہِ گوٲہی دِوان زبانہِ مُبارک جِنابِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم. فرمایے شاہ پارس بہشت کیس بارس گژھ بیر چوار کار خبر گیری. فرمایس یا جبرائیل ترٛٲے زن سو آز دار یاس آسہِ دارِ دس نویش تایہِ وا گُزار دیُتمُت میٲنۍ وزِ. ییٚمِس لِکھت آسہِ دِژمٕژ جِنابِ امیٖر المومنین علیہ الصلوۃ والسلامن، پَتہٕ چھُ صحبِ کلامن اَتٮ۪تھ دُعا کوٚرمُت، پروردِگارٕ
bos, hamiesh në kortë gore ja rëzoj kurse ndrot apo kjo është gjinab. Em patas që em sahibi kalamant të dua mu, më të këtë mu. Kodaja që sa e shepi anan mazlum je mam hosaj në ajnë bjekaj si të Rabi shme at mojë qira gjëna për se. Të jem sa të tohi Mohamed Abbas Malik sëb gërnish lajti imam barës mëz kada gu ja lukën darmian vëqë të i thud të kja kajfjet është e vizit të unës, kja feeling është e vizit të unës. Gjëna për jem sa të më ba marësi parë në gjëna për zbëtës ki me ose takribe një të ki gabra hartë të zbasan ki hën. Aqa, aqa, aqa. Magër vënjë kësh me basa agar ba imam barës mëz gasi me shi asan gabra hartë të atan jetan me manën marësi parë. Të vaat kja vajgjë që? Mëllëb, bërshaj bëm rënë hë, agar në hazë me, mëllëb, marë si vënën, me shë basan për në gjajaj, hata kjo hazë. Agar në bë kunjë, agar imam barës mësë kunjë gjaj gacë, patë vënën në me marë si vënën, me shë basan për në gjajaj, hata kjo. Me shë asa embrun gabra hërë kjo hazë. Bërshdan, jëta në me i marë si vënën, tota shme asa tërë tërë. Qënë kishë azduk mëkam, ahtë zëruri vënën, tëllë që ahtë mëkam, hësil sabna, jelë mizë ahtë bi ahtë bëjnë, vëtës parha zekë zëmë parë Atë ma qëkë Allah Tala sënë panë një maslahatë të jemë sa të patë të ojë të dëbu gabër hartë nësa është në temë vizë me kënë. Nësë temë vizë kënë, temë vizë është në temë. Të kja kërë panës një mahsusë? Bilkë me aza behtërin ma aza zdem do. Aqa, të barësi kësë gëjë? Marësi të aja zë gëjë behtërin. Me aza cëj patë me poratë gjënabë kësaj Hazret Abbas alai mësëllatë vë salam dërëdëz, tem patë hëtë me kësaj shamë parun atës. Patë osë me pjetër tajti, tem të gëjë varja kosh, tem cënë ti cikallës ilë të ma që doa kërë të patë gjënabë. Të këtë cikallës përjo të ajë, me kësë is continue jinab as kan to log to pat marsi yaad karn bilkul jinab oit veryas maz logus ba agaz karn marsi an honda jinab to yem sat to hi marsi lajo yaad karn to atmos kus kuru to ustad hasil to be yusi ustad asun gasi yikut gasi asun to kas hakovis ustad vani të takë është hakonësu, të mizin që hako pa të gëzjet të mizin, së hajki marësian e stelim kërit, kamale zekir. Në gjrav. Kësë hako është ustadë vënit, të bejë kësa marësi kërëo, pa të tohi jad, të atmaz kusos të ahi rehberi karan kusos të ustad. Në gjënab, baya bazë shus empatim sat me in Shapur të ëhtë dora nësë mëzës gozë bëjë gjënab, Mohamed Yusuf Dar sob, Zabar sob, jë Kalipur haz. Sëj. Ejme asë shme, alë pal haz takriban të gjithë marësi haz të olim kërmës, bëna zusën emis vërë i kunje gjaj gjënab gësan haz. Sëj. Bëjel ti gësan haz, emis sitaj njësëm të këz asan. Ejme asë shme pat sitartës in Shapur haz mazëmë një kagës gëri akqir haz kërmës jahat. Anas. Akshir dizme jinabe Marsian az. Tut temi kagaz geri mazdi perto taburkan. Ke misr sanin nazirin. Bismillah. O swadan karan. Ezaite Kitab Muzran Dafta Chos sahib ayal koir mol beyakaraz Yo ta wa
او چومن کی تاو هاو گراو سوایا ولا دنے نام قرض دار تمن وات نام دیار بوا دنے جناب یہ گو ام شہرن برکاس از یموش می ایتے پٹس تعلیم کر صحیح صحیح پت جناب کور میت ہمو تہ زیاد وغیرہ یہ کور مول یوان جناب علی مرتضیٰ علیہ الصلوۃ والسلام پتہ اس ات دویم برخاس کور زین میکراس جگرس کران زر زر تس قرضن زرا ام سات یہ ووت علی مرتضیٰ علیہ الصلوۃ والسلام یہ قرض داری کور مول کس کن عرض کران گت گت حض امچ بہ یا شاہ یا شاہ چوک کھائی بر کوشا مشکل کوشا کوئی مول چو سبا مزتارے پھر بھی یا شا چوک کھائی بر کوشا مشکل کوشا کوئر مول چھو سب مزتارے جناب جزاک اللہ تو لاجو تہ ام پتہ مرسی یاد کر تو اگر اس امن کشرن مرسین ہز کت کرو کسا مرسی کرو تہ یاد جناب مے الپل حض تقریباً پرونے کلام نو جناب مے ونیک تم پورمت صرف مے نو مضمون یا کوتس پورمت اخ شیر یس آغا سید حسن یس عباس صٲبن بوے جناب زیگم صٲبن آ جناب تٔمۍ چھِ لیچھمٕژ تتھ قصے موسیٰ قاسم جناب سُہ اکھ شیر بہٕ نوٚو حظ زاکر محمد عباس ملک صٲب چوٗنٛکہِ تُہۍ چھِو وٕنکیٚنَس مرسی پران مِنو ان چھِو تُہۍ مرسی پران أتھۍ سۭتۍ چھِو تُہۍ لٔگِتھ اگر أسۍ مرسی کۄس کۄس مرسی چھو تۄہہِ یاد کٔرمٕژ کُس کُس مضموٗن چھُو تۄہہِ یاد کوٚرمُت جناب نایاد مضموٗنن منٛز حظ چھُس بہٕ واریاہ مضموٗن مثلاً مطلب کہِ مضموٗنہِ کِشتی حظ چھِ آمٕژ وَننہٕ حظ صحیح سۄ چھِ مےٚ جِناب حظ 2010 منٛز حظ سۄ تہِ پٔرمٕژ حظ جِناب مضموٗنہِ قیامت چھِ مےٚ جِناب حظ پٔرمٕژ صحیح جِناب مضموٗنہِ کِبریا چھُ مےٚ جِناب حظ پوٚرمُت یُس یُس نایاد مضموٗن حظ مضموٗنہِ کھۄجن ہُنٛد چھُ کھۄجن حظ چھُ مضموٗن اکھ مضموٗنہِ سالما سُہ جِناب چھُس بہٕ حظ پَران ٹھیٖک تمہِ منٛز چھُ مےٚ واریاہ بیٚیہِ حظ چھُ مےٚ کھۄجن ہُنٛد مضموٗنہِ عیٖسا یَتھ مضموٗنہِ لوبا جِناب چھُ وَنان حظ ٹھیٖک تقریٖباً حظ چھُ اَلہٕ پَل یاد کوٚرمُت مےٚ اکھ ہَتھ 70 مرسی تانۍ حظ اکھ پرون کلام حظ جِناب مگر وۄنۍ چھُ وٕنکیٚس لِسٹس مےٚ کھولمُت تقریٖباً حظ چھُ 150 تانۍ مضموٗن اکھ ہَتھ 87-88 مضموٗن یِم زَن تۄہہِ یِم تۄہہِ مضموٗن چھُو تۄہہِ یاد کٔرمٕتۍ چاہے تُہۍ 150 کوٚروٕ یاد 170 کوٚروٕ یاد تہٕ اَسہِ ؤنۍ تو اَتھ چھا حمُد ناتھ مدایہِ امیٖر المومنین یا پَتہٕ گوٚو دَرٕد اَتھ یہِ چھا سورُے فُل مرسی تۄہہِ یاد کٔر جِناب ییٚمہِ ساتہٕ سٹاٹس بہٕ مرسی اوسُس یاد کران سٹاٹ چہِ مرسی 4-5 چھِ مےٚ تِم کَرِمَژٕ یاد یِم مےٚ اَڑوَتہِ پٮ۪ٹھٕے جِناب دَردٕ پٮ۪ٹھٕے جِناب دَرٕد موزٕ چھِرا اکھ پَتہٕ اوسُس بہٕ تُلان دَرٕد حظ جِناب پَتہٕ ییٚلہِ مےٚ باسیٚو اَتھ کارَس منٛز میچھر اہن حظ اَتھ منٛز باسیٚو مےٚ زَبردست میچھر مےٚ باسیٚو حمُد یہِ چھُ حمُد نات مدا اگر اِنسان یاد کَرِ یہِ چھُ بہتریٖن اَکھ ذٔریعہِ علم حٲصِل کَرنُک تہِ حظ جِناب اہن حظ پَتہٕ ییٚلہِ حظ بہٕ سَنیوس تہٕ مےٚ حظ چھِ تقریٖباً اَتھ منٛز حظ مضموٗن 77 تانۍ یاد کٔرمٕژ تِم یِم مےٚ حمُد تا نات نات مدا سورُے مضموٗن فُل مضموٗن فُل مضموٗن حظ جِناب یاد کٔرمٕتۍ حظ اہن حظ پَتہٕ حظ ٲسۍ نہٕ بۄن مطلب ٲسۍ نہٕ گٲنٛٹہٕ 1.5 گٲنٛٹہٕ علاوٕ دِوان پَرنہٕ اہن حظ پَتہٕ یِم یِم 7 مرسی تانۍ فُل مضموٗن چھِ یاد کٔرمٕتۍ یِم تہِ گٔے پَتہٕ أڑۍ مٔشتٕے حظ مطلب ییٚلہِ نہٕ پَرنَے آیہِ اَجہِ چھٔرۍ مٔشتٕے پَتہٕ حظ اَمہِ پَتہٕ کوٚر مےٚ کٲم حظ پَتہٕ دوٚپ مےٚ بہتر چھُ لُکَن ہُنٛد ٹایم تہِ بَچاوُن
پانس تہِ چھِ محنت ہن کمٕے پہنس کرٕنۍ. پتہٕ حظ اوسُس بہٕ یِتھٕے کٔنۍ حمد کُنہِ پر حمد شیٖر کُنہِ پر نعت شیٖر حمد تہٕ نعت گژھٕ بہٕ پرُن حظ جِناب. پتہٕ اوسُس آسان نتہٕ پر حمد شیٖر نتہٕ پر پتہٕ مدح شیٖر حظ. پتہٕ اوسُس پران دردٕے زٕ ترٛےٚ شیٖر حظ یِتھٕے کٔنۍ چھُس بہٕ جِناب مرسی حظ. چوٗنٛکہِ ذٲکِر صٲب تُہۍ چھُو اکھ پٔرمٕتۍ لیٚکھمٕتۍ ہوٗنہار نوجوان تہٕ تُہۍ چھُو کِتاب وٕچھنُک مُطالعہٕ کَرُن، کیاہ چھُو تۄہہِ باسان یُس یہِ کلام چھُ لیکھنہٕ آمُت کمہِ نظرِ چھُو تُہۍ اَتھ وٕچھان تہٕ کیاہ چھُو تُہۍ محسوٗس کران اَمہِ ساتہٕ ییٚمہِ ساتہٕ تُہۍ یہِ کلامہٕ پَران چھِ؟ یا اگر أسۍ مُصنِفن ہٕنٛز ذِکر کرو تہٕ تِمو تِہُنٛد مقام اگر أسۍ وٕچھو کُس مقام چھُ تِمن حٲصِل تٔمِس تہِ کٔرۍتو وضاحت. أسۍ جِناب ہٮ۪کو نہٕ مطلب تِمن مُصنِفن ہُنٛد ؤنتھٕے کینٛہہ جِناب. اَسہِ ییٚمہِ طٔریٖقہٕ باسان چھُ تَتھ زمانَس منٛز چھُ یِمو یِتھ کٔنۍ جِناب حظ حمد نعت لیوٚکھمُت حظ جِناب. زَن چھُ باسان أسۍ چھُ لیوٚکھمُت زَن چھُ باسان أسۍ لیوٚکھمُت مطلب تَتھ زمانَس منٛز یوٗتاہ علم حٲصِل کَرُن اَسہِ اَدنان نوکر ہٮ۪کَن نہٕ اَتھ بَس. یہِ حظ چھُ لاجواب جِناب حظ یہِ حمد نعت مدح وغیرہ حظ. کٔمِس کٔمِس مُصنِف سُنٛد کلام چھُو تُہۍ پَران تقریٖباً کٔمۍ مُصنِفَن چھُو تُہۍ کٔرمٕتۍ مُتٲثر؟ جِناب تقریٖباً اوسُس بہٕ یِتھ کٔنۍ یِم مُصنِف پرٛٲنۍ پرٛٲنۍ گُزریمٕتۍ چھِ یِہُنٛد مضموٗن چھُس یِمن اوسُس بہٕ سارنٕے ہٕنٛدۍ تقریٖباً مرسی حظ پَران حظ. اَہن حظ. زیادٕ پَہنَس اوسُس بہٕ پَران مِرزا صٲبنٕے حظ جِناب. مِرزا صٲبنِس منٛز چھُ فصاحت و بلاغت تھدِ پٲٹھۍ ہُمَن منٛز چھُنہٕ کٔمی پیشی کینٛہہ. البتہ وٕچھ زیادٕ پَہنَس عٲلمَن منٛز چھُ کانٛہہ عٲلِم آسان زیادَے مطلب تھدِ پایِکۍ حظ. یِتھَے کٔنۍ چھُ مِرزا صٲب روٗدمُت تقریٖباً یِمن. مِرزا صٲبُن کُس کُس مضموٗن چھُو تُہۍ جِناب پَران؟ أکیٛاہ یُس مےٚ تۄہہِ عرض کوٚر مضموٗنہِ کاغذ گٔری تہِ حظ گٔے تٔمۍ سٕنٛزٕے، مضموٗنہِ آہنٛگٔری تہِ حظ چھِ تٔمۍ سٕنٛزٕے، سُہ چھُس بہٕ پَران. تسبیٖح تہِ چھِ مےٚ مرشی شیر زٕ ترٛےٚ کَرِمَژٕ یاد حظ. تقریٖباً حظ چھُ مضموٗنہِ حبیٖب الباقیَن تہِ حظ چھُ تِموٕے ووٚنمُت. حبیٖب الباقیَن تہِ چھُس بہٕ تٔمۍ سُنٛد حظ پَران حظ جِناب. بیٚیہِ حظ چھِ حکمت چھُ مضموٗنہِ حکمت حظ چھِ تِمو ؤنمٕژ، سُہ چھُس بہٕ پَران. واریاہ مضموٗن حظ چھِ أمۍ سٕنٛدۍ یِم بہٕ جِناب پَران حظ چھُس جِناب. تہٕ اگر أسۍ کٲشرِ اَمہِ مرسی ہٕنٛز کَتھ کَرو، تۄہہِ کیٛاہ باسان چھُ وٕنکیٚنَس کۄس پُزِشَن چھِ اَتھ سانہِ کٲشِرِ مرسی، کُس مقام چھُ اَتھ کٲشِرِ مرسی، یا کہِ اَسہِ پَزِ ہا بیٚیہِ کینٛہہ اَتھ مُتعلِق کَرُن کینٛہہ؟ مطلب کَمہِ طٔریٖقہٕ جِناب؟ یا مطلب یُس یہِ کَلام چھُنا، اَتھ کَلامَس کِتھ پٲٹھۍ ہٮ۪کو أسۍ زیادٕ کھۄتہٕ زیادٕ أسۍ پوچھر دِتھ تاکہِ یہِ ہٮ۪کو أسۍ عام لُکَن تامَتھ واتنٲیِتھ، یا کینٛہہ مضموٗن چھِ تِم یِم زَن پَڑا چھِ پیٚمٕتۍ، تھدِ پایِکۍ مضموٗن چھِ لیکھنہٕ آمٕتۍ تہٕ یِمَن منٛز علمی کَمالات چھِ تِمَن مضموٗنَن منٛز، مگر عوامَس تامَتھ چھِنہٕ تِم وٕنیُک وٲتمٕتۍ کینٛہہ، لُکَن تامَتھ چھِنہٕ تِم وٲتمٕتۍ، مومنیٖنَن تامَتھ چھِنہٕ تِم وٲتمٕتۍ تہٕ تَمہِ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ تِکیٛازِ یُس زَن تُہۍ چھُو اَکھ نوجوان وٕنکیٚنَس، تُہۍ چھُو اَتھ فیٖلڈَس منٛز ؤتھمٕتۍ وٕنکیٚنَس، تُہۍ چھُو یَژھان اَتھ مِشنَس خدمت کَرٕنۍ، تُہۍ چھُو یَژھان اَتھ گۄڈٕ بَرُن، کیٛاہ پَزِ اَسہِ کَرُن؟ کِتھ پٲٹھۍ واتناوو سُہ کَلام أسۍ عام لُکَن تانۍ تاکہِ سُہ حق اَدٲیی گژھِ ہے؟ یُس تِمو حق اَدا چھُ کوٚرمُت سٲنۍ تہِ گژھِ ہے حق اَدٲیی. جِناب اَسہِ کیٛاہ پَزِ کَرُن؟ جِناب اَسہِ حظ یِم اَسہِ کینٛہہ مضموٗن پرٛٲنۍ پَڑا چھِ پیٚمٕتۍ، یہِ حظ چھِ لاپَروٲہی اَسہِ ذٲکِرَنٕے ہٕنٛز حظ جِناب. اگر أسۍ مِثال کے طور پر کُنہِ جایہِ ذٲکِر دہ گژھان جمع، اَکھ وَنہِ اَکہِ طٔریٖقہٕ وَزَن، بیٛاکھ وَنہِ بیٚکہِ طٔریٖقہٕ، مطلب ہٮ۪کہٕ ہاو مضموٗنَن یِم پَڑا چھِ تِمَن ہٕنٛدۍ مضموٗنَن ہٕنٛدۍ وَزَن حظ بَنٲیِتھ. اَہن حظ. اہن حظ جِناب، یِمَن مضموٗنَن حظ ہٮ۪کہٕ ہاو وضاحت کٔرِتھ تہِ وَزَن، مطلب عٲلِم تہِ گژھِ اَتھ آسُن. ذاکِریٖنَن منٛز حظ چھِ مطلب یہِ کہِ تِم گژھن نہٕ یِمنٕے مضموٗنَن یِم مضموٗن پَتھ کُن پَران چھِ یِمنٕے تحت محدوٗد روزٕنۍ کِہیٖنۍ جِناب حظ. اَمہِ خٲطرٕ حظ گژھِ نوٚو نوٚو تہِ اِنسان پَتہٕ کَرُن حظ، مطلب یُس مضموٗن پَڑا چھُ پیوٚمُت اَتھ کُن تہِ گژھِ اِنسان رٲغِب گژھُن حظ جِناب. پَتہٕ اگر وَزنٕے پانَے تہِ بَنایَس لُکَن منٛز ترٛایہِ. ذٲکِر محمد عباس مٔلِک صٲب، ییٚمہِ ساتہٕ أسۍ کَتھ کَرو کٲشرِ رِسٲیی اَدبٕچ، یعنی کٲشرِ کلاسِکی مرسی ہٕنٛز کَتھ کَرو، اَتھ منٛز چھِ قریٖباً 100 مضموٗن چھُ وٕنیُک تامَتھ لیکھنہٕ آمٕتۍ، وَننہٕ آمٕتۍ، مگر ییٚمہِ ساتہٕ أسۍ ذِکِر کَران چھِ کینٛژَن مضموٗنَن چھُ وَزَن، اگر أسۍ مانو 100-150 یا 100 تہِ اگر أسۍ مانو، تِمَن چھُ وَزَن دِنہٕ آمُت تہٕ تِم ذٲکِر چھِ پَران وٕنکیٚنَس یہِ ہَسا اِمام بارگاہَن منٛز چھِ پَران یا شَبَن اَندَر چھِ پَران تِم مضموٗن، مگر اَمہِ پَتہٕ تہِ چھُ واریاہ کَلام اَسہِ پَڑا. بہٕ چھُس تۄہہِ اَمہِ موٗجوٗب وَنان زِ تُہۍ چھُو اَکھ ہوٗنہار، بیٚیہِ چھُو تۄہہِ زَبردَست جذبہٕ تہِ، بیٚیہِ چھُو جوش تہِ تۄہہِ منٛز زِ بہٕ ہَسا گوٚژھُس سُہ ذٲکِر بَنُن یُس ذٲکِر پٔزۍ پٲٹھۍ مجلِسَن منٛز آسہِ مرسی پَران یا شَبَن اَندَر آسہِ مجلِس پَران، تِکیٛازِ تۄہہِ منٛز چھو وٕنکیٚنَس سُہ قُوَت، تُہۍ ہیٚکِو اَتھ منٛز کٲم کٔرِتھ. تہٕ یِتھ پٲٹھۍ زَن تہٕ اَسہِ باقیو تہِ سۄ کٲم کٔر یۄس زَن نامُمکِن کٲم ٲس، تِمو دیُت ہٲوِتھ زِ ییٚلہِ اِنسان وۄتھِ وہ کُچھ بھی کَر سکتا ہے، ٹیک ہارٹ یوٗ مَسٹ سَکسیٖڈ، ییٚمہِ ساتہٕ تُہۍ ہٮ۪مت کٔرِو تہٕ سُہ یی اَنجام پَتہٕ ضروٗر، تَتھ چھُ پَتہٕ خۄدا تہِ مَدَد کَران. تہٕ تَتھ مُتعلِق کیٛاہ چھُ تُہٕنٛز راے یِم زَن تہِ اَسہِ مضموٗن پَڑا پیٚمٕتۍ چھِ؟
جناب اگر از یتکن مطلب اسی پرانی پٲٹھۍ اسی یتکن تو ونو کی مطلب اترس لگان من بیازن پرانی نہ کیمی اس لگان پتہ یو کلام اس یوان رٹن پتہ اس کی اتم اس پتہ مس پرنٹ کی آسان واریا جس مطلب مضمون سیادت چھ پران اس ہاں سیادت اس من اس شوشو مادوک برکاست تات اس پرانی پران زاکرین کی دین رعایت علاقہ کران تتھ تہ آسہ تقریباً یہ ہش مس پرنٹ گمت مے زاکرین پن استادن ایک تہ ووت کہ اتس مس پرنٹ تک سہ پھرس اکس پہ لوگمت کم تت زی پھر لگمت تم یس پران پت پرن زاکرین دین رعایت علاقہ کران لفظ نت دپن رعایت علاقہ پتہ کور یمو مقبول ساجد صبن بیز انیس قاظمی صبن حض جناب یمو کور وار یت ونان کہ ممکنس ناممکنس بناون ممکن جناب کم کرک تھدی پائی کم حض کرک ہکو نا یمن تہ جناب حض ہورت کہ یمو اس نش یہ گاج برہ کن تھو اس پریت کھا اگر خدا نا خاص تہ اون تہ اس سہ ہی کتاب کلام یم سات ونکس وچان یت نا حیات تہ کارنام اہن حض جناب تو ونکس سلب سل کلیات مارکیٹس مز بازرس مزم دستیاب جائیں جائیں پریت گرس مل یمو محنت تو مشقت کر یہ کلام تر کہ تہ نش دہ پندہ بیاض ونکس برہ کن تو تہ تہ ونکس بند کیم سات پرانے زمانک سن تم آسان یسان مرسی یاد کر دستیاب یہ فیسلٹی میسر کی اگر وہ وزن کے حوالہ کت کرو یم سات امو ناممکنس ممکن ہک بن پھر جائیں جائیں ام گئی گر گر ام گئی گام گوم کرک یہ مرسی جمع تو ونکس برہ کن ترائک اس یم بیاض تو ساری ات داد دان یہ سٹھے قابل تعریف کم اس یمو کرم تھکن لائق کم کر ہکو نا ان مرسین وزن دے بالکل حض جناب تو کیا کرنا کنٹربیوشن ذائقرن ہند جناب حض اگر حض ذائقر اس مجھ استاد کی تھدی پائی کھیت یا قاظمی صبس نش یا اس مطلب ڈانگر پورس مجھ علی محمد حض یا خواجہ مصطفیٰ غلام مصطفیٰ یہ خواجہ غلام مصطفیٰ زٹ بلوک خواجہ احمد علی یا ونکس لکٹن مز ماجد صبن یم سن مے خر جناب تم سے مے ہمپوئی حض کرمت ان مرسین مز جناب تم تکن اگر اگر ہم پرانے ہن کت ترا وا فی الحال پران دپان نا یہ بچار ہمت ہمت کی تو اس جوان حض تم ہکن یہ مرسی حض شیرت تہ یعنی کہ تہد ون مقصد ونکس چھ استاد ہن کمی اہن بالکل ونکس تہ استاد موجود پہ فائدہ تلن بالکل حس پہ جناب ان فائدہ حض تلن جناب تو تر میں تہ ذائقرن پہل کر بالکل حض جناب سہ پریت کن ذائقرس پہل کر خطر اہن تو زن تو ونکس اس نئی مصنف تم تہ لیکھان مضمون تم تہ پڑھنے تم مضمون تو تر متعلق کیا تہذ رائے اس نت بہ مے کور تہ گوڑے جناب عرض کہ بہت پانہ حض پران کہ مجھے اختلاف تہ تم مضمون ستھ کی البتہ بہت ونان اگر لکھن بروٹ یہ سوچے لکھن وول کہ گوڑ اگر پرون مضمون مثلاً پرون مضمون پڑھا اس کیا شہر گوڑ یہ محنت ہوت نئس لکھنس کرن تہ کرے ہوت مضمونس حض مطلب وزن کرنس مز محنت حض سہ روزے ٹھیک لکھنس مز تہ اعتراض حض کہ یہ علم حض جناب تو اگر اس وزن کے حوالہ کت کرو تو وزن کتیا یت کن حض مطلب پران نش بوزمت جناب وزن جناب کہ حض اہن حض پتہ مطلب ان گنڈ دت مت پریت چھ الگ الگ مطلب مضمون مضمونس پانچ وزن حض مضمون اہن حض یت مطلب برخاست ونان زرخاست آسان پتہ حض ونان گت گو دویم وزن حض تریم وزن گو کریک حض ژورم وزن گو پوت گت تو آخری وزن گو نشست حض یم پانچ وزن ان مرسین مز حض جناب تو یمو وزنو ام وزن کیا دت سان کشر کلاسکی مرسی مے باسان اس ات دائرس مز یہ اثر مطلب ودن اخ بہترین ذریعہ یہ وزن ست جناب گسان اگر وچو تھی کن تہ جائیں مجلس مز اگر وزن پھٹان اثر تہ لکن بن کم گسان حض جناب ام اص ام وزن ست آو اثر تہ لکن حض بیس خاص کر ات مرسی مز وزن کس بار اگر حض یہ لفظ لفظ پری انسان یہ اکسی پارن باقی بوزان وزن کس صورت مجھ با اگر مصر پہ یا بیا پہ مصر باقی تہ جناب تف حض دن وزن ست پکن برو جناب یعنی کہ تیل ات مرسی مز وزن سہ اہن وزن وجدس مز انان امس مومنس زن تو پہ ودان روان ماتم کران باق چھٹان تو یہ ات وزن امس وزن بالکل اہن تو تھی مضمون لال تہ پران مضمون لال مز پر تو کی بند تبرکن یا اللہ کے بہار
olsun guftar abdar zanlolo ke bahar melal sund guftar abdar zan lolo ye la Sapan sarakro falyam dela bag bag salyam siyakari Dag kastam zabani ukdila knat cheras mionis zangi alo gatsugo ya bila Jazakallah, jazakallah, jazakallah. Zakir sahab, ییٚمہِ ساتہٕ أسۍ مرسی ہٕنٛز کَتھ کَرو تہٕ کٔژ ؤری گوٚو تۄہہِ مرسی پَرنُک؟ جِناب آغاز حظ کوٚرمُت مرسی پَرنُک 2001-2010 چھِ یہِ کاہ ؤری گوٚو تۄہہِ مرسی جِناب تۄہہِ مرسی پَران تہٕ اگر أسۍ مرسی ہٕنٛز کۭژاہ مرسی پَریو تۄہہِ یِمَن کَہَن ؤرِیَن منٛز؟ یِم حظ مےٚ جِناب مرسی تقریٖباً یاد چھِ کَرِمَژٕ مطلب 1977-1988 حظ جِناب یِمو منٛز چھِ مےٚ تقریٖباً حظ 100 تانۍ مضموٗن پٔرمٕتۍ حظ کینٛہہ 10-30 مضموٗن آیہِ نہٕ پَرنہٕ حظ کینٛہہ یاد چھِ کٔرمٕتۍ مگر پَرنہٕ آیہِ نہٕ حظ وٕنہِ جِناب تہٕ وٕنکیٚنَس تہِ چھُو تُہۍ مضموٗن یاد کَران جِناب کَران حظ وٕنکیٚس تہِ اگر نوٚو نوٚو مضموٗن کانٛہہ بَنہِ تہٕ کَران چھِ تۄہہِ چھوا پَسکھٔنِل کٔرمٕژ أسۍ حظ چھِ جِناب وٕنہِ تہِ پَسکھٔنِل حظ جِناب اگر أسۍ پَسخان سٕنٛز کَتھ کَرو تہٕ کیٛاہ چھُ أمِس پَسخان سُنٛد رول آسان اَتھ مجلِس منٛز مرسی کھالٕنۍ تہٕ والٕنۍ حظ چھِ سورُے پَسخانسٕے تانۍ حظ جِناب اگر پَسخان ڈاڈٕ پٲٹھۍ روزِ تہٕ مرسی تہِ حظ چھِ کھَسان جان پٲٹھۍ حظ جِناب اگر سُستی پَہنَس ترٛٲو پَسخانَن حظ پَسخان گژھِ آسُن دَراصل حظ ذٲکِر سٕنٛدِ کھۄتہٕ تہِ بالایی حظ صحیح صحیح تِکیٛازِ أمِس چھُ ذاکِر یُس تہِ آسہِ تٔمِس چھُ ٲس منٛز ترٛاونٕے یوت پَسخانَس حظ چھِ تھپھ ژھٕنٕنۍ بۄن حظ یُتھ گژھِ ذاکِر مطلب پَسخان آسُن یہِ گژھِ ذٲکِر سٕنٛدِ کھۄتہٕ تیز نَفر حظ آسُن أمۍ سٕنٛدِ کھۄتہٕ بالٲیی حظ آسُن اَتہِ کُنہِ وِزِ چھُ أمِس ذٲکِرَس مِسرٕ ڈَلان پَتہٕ چھِ گژھان کَتھٕ کَتھٕ اَتھ مجلِس منٛز تہٕ تٔمۍ سۭتۍ ما چھُ پیٚوان مجلِس پٮ۪ٹھ اَثر یا أمِس ذٲکِرَس پٮ۪ٹھ ما چھُ پیٚوان اَثر بِلکُل جِناب یہِ حظ چھُ اگر مطلب مِسرٕ پھٕٹہِ تہِ پرٛابلِم ٲس نہٕ کینٛہہ مگر لُکھ ییٚمہِ ساتہٕ پَتہٕ کَتھٕ چھِ کَران یِتھ کٔنۍ چھِ بَنان پرٛابلِم حظ کیٛاہ پَزِ أکِس ذٲکِرَس اَمہِ وِزِ کَرُن ییٚمہِ ساتہٕ باسیٚو زِ مِسرٕ ہَسا پھُٹ نۄمَن نَہ چھُنہٕ پَسخانٕے یاد یہِ مرسی کِہیٖنۍ حظ تہٕ کۄس حکمت عملی پَزِ أمِس ذٲکِرَس روزِ کامیاب یہِ مجلِس گژھِ پَتہٕ ساروی کھۄتہٕ بہتر حظ چھُ أمِس ذٲکِر سٕنٛدِ خٲطرٕ کہِ أمِس چھُنہٕ دُشِنۍ کھوٚوُر نَژان حظ کہِ أمِس چھُ بِلکُل روٗد دوٚیمِس یا ترٛیٚیِمِس دٲیرَس نزدیٖک حظ بَس یہِ کَرِ یِمَن کَنٹرول اگر یہِ نٮ۪بَر دُشِنۍ کھوٚوُر درٛاو یہِ نہ حظ گژھِ نہٕ کَنٹرولٕے یہِ مِسرٕ روزِ ہمیشہِ پھُٹان حظ جِناب أمِس چھُ ذٲکِرَس ساروی کھۄتہٕ بہتریٖن رول کَرُن نزدیٖک یُن اَتھ دٲیرَس
پننس دمس پٹ رٹناون مزاج یت کالس ہم زنیاب سبد بالکل جناب تو اکثر چھ روان سی مز ذکر مصر پران تو پکان ایت پٹ تو اکثر ذکر چھ بوچھن زن نوجوان ہز نو پوی چھ ونکنس ات فیلڈس مز عام تیم چھ گڈ مصر یس ناوان جناب گڈ چھ تیم مصر ونان تو پچ چھ تیم مصر ونان تو پچ چھ تیم پس کھان تیم سیت ونان تو صحیح طریق چھ ہکن صحیح طریق صحیح طریق کالس سو اگر مصر برونٹھ کنے ونکس چھ مطلب نوجوان یم چھن تیار ہزو مطلب وزن یوت بوزن خاطر جناب ہز کہ یمن گس مصر تہ سمجھ یون اگر ذاکر تھود وت امس پہ مصر تہ برونٹھ برونٹھ حس ون تک کن بن تہ فیضاب گا خاص کر ازک جوان حس جناب صحیح صحیح اہن حس تو کت پہ ہکو ات کلاسکی مرضی پنہ مرضی پنہ زیادہ کھت زیادہ پوچر دت زیادہ کھت زیادہ وت بو دت کیا پہ اس کر اس میان حساب اس ازک ذاکر آس امس حس پہ عالمن عالمن ست جناب وتن بہن حس تھو تمن سی گفتگو اہن حس بالکل ات بارس مز یہ نظر یا مطالعہ کرن ون عالمن ست گھر مگر پن مطالعہ امس زمین جناب ضرور حس کر ات بارس مز مے کور تہ گوڑے عرض اس پران مضمون یم حس علم ست بھرت حس جناب یہ با کمال با کلام کمال علمی کمالات بالکل جناب اگر حس انسانس علم حاصل کرن یہ حس ہک آسانی سان اخ تاز ذاکرس کشمیرس مز زیادہ تھپ حس آ امس حس پہ عالم تہ بن ست ست بن تلم اگر یہ محنت ذاکر بزاد کھت عالم بالکل شخص مقرر تہان بالکل مفکر تہان تو یم سات کت کرو ذاکر سنز ذاکرس کیا رتبہ گھس آن ذاکرس کس تمس کیا گھسہ آن تمس ونو پز پہ یہ سا ذاکر اہل بیت علیہ السلام تو تم کم کوالٹیز امک ذاکرس آنہ گھن تاکہ امس روز ات مجلس پہ پور دسترس جناب ساروی کھت بہترین مے باسان مطلب امس ذاکر صٲبس یس تہ آس حس جناب کھانہ تہ امس حس سورے کنٹرول کر امس پن پرہیزگاری حس ات مز پرہیزگار بن ذاکر اگر نم چیز امس سن مطلب یہ گھس عبادت گزار گزار آن حس بالکل جناب نت حس ام سن تھود وتن سہ تھوڑا کران کلام سہ کلام ات مز انسانس مطلب رتبہ تہ حس یہ مطلب سون یقین کہ یم سات حضرت زہرا سلام اللہ یا پگہ وتہ پس خان سی ژتجہن دہن ذاکرس وتہ دہنے دہن یہ سون یقین یہ حس کہ حضرت زہرا سلام اللہ یہ امس پس خانس سہ پس خان تہ گھس نیک پس خان حس نیک ارادو گھس پس خنل کرن حس یون جناب ذاکر ذاکر صٲبس وتہ اس ذاکر صٲب یہ گھس یہ تھد پائے کن مگر امس وتہ توتہ دہنے دہن حس ذاکر محمد عباس ملک صٲب تھی اخ نوجوان ونکس اخ ہونہار نوجوان پرمت لکھمت نوجوان تو بیس مرضی پرن شوق تہ تو ذوق تہ دونوے چیز تو بیس ونکس تہ محنت تو مشقت کران استادن نش گسان علم حاصل کرنے کوشش کران زیادہ کھت زیادہ پڑھا بہ مرضی زیادہ کھت زیادہ کرا بہ یاد یم سات یہ ذاکر ات مجلس مز کھڑا سپدان لکن درمیان کھڑا سارے نظر امس پہ لگت آسان تو امس کیا ام سات کی ات مجلس مز آسان مختلف مزازن ہند لوک مختلف کوالٹین ہند لوک یعنی ات مز میان ون مقصد ات مز نوجوان تسان ات مز بزرگ تہ آسان ات مز پورمت لیوکھمت تہ آسان ات مز عالم تہ آسان ات مز ذاکر تہ آسان امس ذاکرس کیا بہ نظر تھاون تاکہ ام سری روزن مطمئن سپدن امس ذاکرس نش کیا امس ذاکرس تھاون تمہ وز بہ نظر تھود حس وت امس مے کور نس گوڑے سری امس مطمئن کر بالکل جناب امس حس یہ حس سورے ہولڈ ڈپینڈ تھاوان علمس پہ حس اگر حس یوت ذاکرس ازکس زمانس مز علم آس تیوت بن گسان لوک حس ام سن مطمئن خاطر فیضاب حس جناب مطمئن چونکہ یمو آسان پن قیمتی وقت ترومت بالکل حس جناب اتھاس مجلس مز آمت تو امن چھ امی مجلس امس ذاکرس امی مجلس ہند تقدس تہ بحال تھاون تو یہ گھس پور سے پور تیاری کرت آمت آسن آسان اد گھن ام سری مطمئن زی مجلس سون مقصد ہسا درا پو تو مے ونتو ذاکر صاحب چونکہ تو چھو مجلس پران اکثر بیشتر چھو تی مرسین گھسان یا شبن اندر چھو گھسان ونکس تہ چھو شبن اندر گھسان مرسی چھو پران چھو یم سات اس مرسین ہز کت کران چھ اس پیوان امام حسین علیہ السلام تو وسلام یاد تم سن سہ بے قسی کت پہ آو سہ بے دردی سان میدان کربلا مز کت پہ آو ماردار تت کر کت پہ آئی اسیر کر تت امام حسین بین کور تو یم سات امام حسین میدان کربلا مز شہید کورک تھوک یم سات کہم شب ووت پیشنس کورک امام عالی مقام کورک شہید تم سن یار یاور دست ہیت بیس یت مز پان تہ امام عالی مقام تو جناب زینب
کیاہ ٲس تمہِ وِزِ کَران کَم باق ٲس ژھۄٹان سۄ تِکیازِ سۄ کھٔژ تمہِ ساتہٕ دَرِ زینبَس پٮ۪ٹھ یَتَس سٲنۍ زوار وٕنکیٚنَس واتان چھِ تَتھ دَرِ سۄ چھِ وٕنکیٚنَس شُمرَن شہیٖد کوٚر اِمام علی مقام علیہ السلام تہٕ کَم فریاد ژھٔٹۍ جِنابِ زینبِ کُبرہ تہٕ کیاہ چھُ سٲنۍ کٲشِر مُصنِفَن کِتھ پٲٹھۍ چھُ ویٚسنومُت یہِ کیاہ چھُ تٔمِس یاد پیٚومُت تمہِ وِزِ بِلکُل جِناب ییٚمہِ ساتہٕ حظ جِناب اِمام علی مقام علیہ الصلوۃ والسلام سٕنٛدِس سیٖنے نازنیٖنَس پٮ۪ٹھ گوٚو سوار شُمرِ بدکار جِنابِ جِنابِ حُسین کربلاہَس علیہ الصلوۃ والسلامَس حظ پیٚیہِ مطلب کہِ أسۍ چھِ تواریٖخن منٛز چھِ کہِ أمِس ہسا اوس دُشنہِ ہِنٛدۍ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم شاندَس پٮ۪ٹھ تہِ بِہِتھ کھوورِ اَنٛد اوس جِنابِ علی مُرتضیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ حظ شُمُر بدکار کھوٚت سیٖنے نازنیٖنَس جِنابِ سعیدِ شُہدا علیہ الصلوۃ والسلامَس أمۍ دیُت فریاد أمِس شُمرَس دوٚپنَس شُمرٕ ژےٚ چھِنہ کانٛہہ حیا گژھان یِتھ کٔنۍ حکیٖم حبیٖب اللہ چھُ مضموٗنہِ ستوٗنَس منٛز جِناب حظ ووٚنمُت اگر نہٕ زحمت گژھِ بہٕ وَنہٕ یِم مِثر زٕ حظ تہِ بِسمہِ اللہ گُرِ پٮ۪ٹھ پیٚو ییٚلہِ شاہ سو سپون لاش کارِ عزدِ حامو ییٚلہِ تانۍ جِنابِ سعیدِ شُہدا علیہ الصلوۃ والسلامن شاندَس کُن نظر کٔر أمۍ ووٚن شُمرَس شُمرو برٛونٛٹھ کَنہِ بِہِتھ چھُ اوم رسولِ صوبان بیٚیہِ باب نامدا ژٕٹہِ تھجامو دوٚپنَس شُمرو خٲم بَر پٮ۪ٹھ چھَم وٕچھان بیٚنہِ تہٕ بیٚیہِ چھَم سکیٖنہٕ وَدان ژٔٹہِ تہٕ جامو وۄنۍ وَنان اِمامِ عالی مُقام أمِس شُمرَس شُمرو ترٛیش دادِ چھِ موچہِ مٲژ زبان متو مارتم تاش کامو شُمرو بایَن تہٕ گوبرَن تمام کور تھام چھی نا یِوان مویا رسولِ خۄدایہِ سوٗنٛد حیا ییٚلہِ حظ اِمام علی مُقام علیہ الصلوۃ والسلام شہیٖد آو کَرنہٕ تہٕ خامَن آو جِناب نار حظ دِنہٕ جِنابِ زینب درٛایہِ اَمہِ لاچٲری منٛز دوٚپُن یِمَن دوٚپنَکھ بہٕ کَرٕ ہا دیٖدار ٲخری جِنابِ سعیدِ شُہداہَس پنٛنِس بٲیِس اِمامِ علی مُقام سُنٛد ییٚلہِ حظ وٲژ جِنابِ زینبِ کُبرا سلام اللہ علیہ تَتھ جایہِ کِتھ کٔنۍ اوس فریاد دِوان جِنابِ زینبِ کُبرا سلام اللہ بٲیِس بایو
وند یو رات کرتا م کایکات لژ یو او بنی کور با Meno abayo vandyo rat kartam akaykat lajyo bene Мяно бай мені сорчай не сад, часа й вата на його ча, но Войни мяни бае катджае цандат Це чуйно то умотайне ща но Байо Ele sări rostui până îți băi sud, bădă năbucion. Bău s-ar sătii parznat, suciui bără să aveza. Войни мязалем дянам хай поросат, раз-раз кадайка, но байо Отуєм гай ардека жіхет, Тас чуєш мор лая, но Темі чуй мот-мот, бути з чон рад, чакале каса, вану. Чек да пан, бой морхам баба, Скочи пет, а бас вучан дьот нас джа, но чому перан кун мод трещет, Тас порохар молонка, но Джазакала, джазакала. Закир сөб, юсті зулум ос, сутовық, раватовық, су аты карбулекен темен, асирын сөйт, өти гайны кым моклейны, өти нәскен, зулумыч кым моклейны, өти нәскен. Imam Hussain'in, Badin Nazdin'in doluna yıktıran dohun
تاپہٕ تہِ چھِ سیٚکہِ پٮ۪ٹھ یِہنٛدٮ۪ن بدنٮ۪ن نازنٮ۪ن پٮ۪ٹھ تِم آیہِ پامال کرنہٕ. دٔپِو سُہ تھووُکھ نہٕ کانٛہہ ظُلُم پَرٕ یُس نہٕ یِمن سۭتۍ اہل بیت اطہارن سۭتۍ یِمو ظٲلمو کوٚر. یِہوے قٲفلہٕ پتہٕ اوس آس اِمام حُسینہِ بیٚنہِ کورِ تِم کَجَکھ وۄڈٕ نَنہِ تِم واتنایَکھ گۄڈٕ کوفَس اَندر. کوفہٕ پٮ۪ٹھ تُجَکھ یِم اَنیکھ اِبدِزاد سٕنٛدِس دربارَس اَندر تہٕ نٲزٕدارَن یِہٕنٛدۍ سَر کٔرِکھ نٲزَن پٮ۪ٹھ سوار تہٕ یِہوے قٲفلہٕ واتنووُکھ پَتہٕ مسجِدِ کوفَس اَندر. تہٕ کِتھ پٲٹھۍ چھِ سٲنۍ مُسلِمَن اَتَس حق ادٲیی کٔرمٕژ, کیاہ چھُ یاد پیوٚمُت اَتہِ, ہنا ؤنۍ تو سانٮ۪ن ناظریٖنَن تہِ. جِناب اَتھ حظ چھُ مُنشی شاہ محمد صٲب واریاہو مُصنِفو چھُ جِناب ووٚنمُت حظ کوفُک قٕصہٕ حظ. ییٚمہِ ساتہٕ جِناب زینبِ کُبری سلام اللہ علیہ وٲژ کوفَس, کِتھ کٔنۍ چھُ وَنان صاحبِ کلام, کیٛاہ کٔرِتھ شہید یِمام دَپہِ سا تمنا مے درا کیٛاہ پام دِژ أمۍ بدکارن سادن. حال ہر مے محترم کٔڈیو اکبر مالا بیون بیون کٔرِو جیل دۄنے ییٚلہِ یِم زنجیٖر ٲسۍ یِرٕ کٔرِتھ نِیِکھ کوفہٕ مسجِدِ منٛز واتنٲیِکھ, تانۍ گٔے جِنابِ زینب بٲے عمار اَتھ سَرَس یُس اِمامِ عالی مُقام سُنٛد سۭتۍ اوس. کِتھ کٔنۍ وَدان صاحبِ کلام, تانۍ کیٛاہ کوٚر جِنابِ زینبن اَتھ کوفہٕ مسجِدِ منٛز. تان وَتھِ نو رے دیُت اَتہِ دِتِن فریاد جِنابِ زینبن پنٛنِس بابس شیرِ خۄدایس علیہ الصلات وسلام. تانہِ وَتھِ نو رے اَتہِ دِتُن فریاد پنٛنِس بابس شیرِ خۄدایس, کیٛاہ ووٚننَس. آہ بابو ژےٚ چھے نا ژےٚ چھے نا کیٛاہ
اکم اللہ کیا کور جنابی زینبن پنز بویس امام علی مقاب سن سر اونن اد اونن با ایسون سا ارتون میم برس آد ارواندائی کلو Дубнас баю уючу и баба сондай мембер вата баца квата бапар Карай ляло Нем паяди джинаби зайнабан кофу масджиди маза джинаби Ем саты кофу масджиди маза паты Е асиран хунды кайфлы кодук Ты инюк ваты дойль дойль нюк Тему ваты хайхны имен Ята санды доздари ахли байт ас Ем ай وات ڈالان ڈالان آئین دل آخر وات نیک اس تات شام کس سفرس یت تاریخ بری بری چھ کم ظلم کرک ات اسیرانی قیفلس ات شام کس بازرس من پتہ یلی ام یزید سندس دربارس من وات نیک یوہی قیفل وات نوک کیا اس ات جناب زینب کبرہ ونان یزید اس بدکارس یا کس ظلم کم ظلم کرک امام سجاد علیہ السلام اس امو ات تو کہہ کیفیت اس یزیدی دربار یم ساتھ یہ اسیر قیفل اور ژون کت پہ سرس مصنفس یاد پیو جناب یم ساتھ حض اسیر قیفل ات کوف کوڑک تو واتن جناب حض شام شامس مز اس یزیدن بدکار تھمت سجوت اس یہ بازر تھوت ات بازر مز شش تھمت یم ست یمن اہل بیتن پن پان ات یمن اس ات کہ کیا بنیامت کربلا پیٹھ کوف کوف پیٹھ شام جناب شاید توے امام زین العابدین علیہ الصلات والسلام سوال یوان کرن یا امام تہ کس سفرا پیٹھ ترے لٹ امام علی مقام کران اشام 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 کیا ات شامس مز تہ جناب زینب وڑن توے صحابی کرامن ونمت حض جناب ظلم کربلا کھت ظلم پیو کوڈور کوئی تا کارو دو I see for sham bozom boz yam yakbar yezid be de شارس اندر بیبت سار ہیت ووت شوم ریلا اے نا ایلی پان تخت طاووسس پیٹھ بہت اس یہ بدکار یزید مگر کتھ کن چھ ونان امام زین العابدین علیہم الصلاۃ والسلام کتھ کن چھ ونمت صاحب کلامن ہن ہن چھن یمنا
Manan chu abdin sha yeli yezid rosiya magnai ve brokon sarat aisi Godraz halka smeta oy me kol sumas zanjaran pe zalim karan chi Panas jinab at kayflas mun ostu yiman ad khoren ta takon tagan tiz as sangi naraz karit ahle bayt atharan alayhi salatu wa salam yeli wat nayak tat jay yat jay yezid bad karos yos pan taj loge taktas pet emis ois mirwa karan emis ois pakwavij karan magar imam zainul abdin tovun tapas tovun imam ali mukam patchus Yoy imam ali mukam hazreti sajad alayhi salatu wa salam ana dopnas yejdu utsu chok pan tak taspet sa yastal chikaran hawa bodo Yezdo de var star de magara tokmot chosta je Jazakallah. Zakir Muhammad Abbas Malik sahab beti karavish waqt kat tay sit mar waqt chun ijazat diwan ki to tay ditu marsen mutlik zankari tay ditu mken avzan mutlik zankari tay ditu kashri klaski marsi mutlik di kit pot hako is at kit pot hako is pochar dit at kit pot hako is wat pov dit di kit pot hako is bami urujas tamat wat na yit ami aham zankari bapat karo os tohon shukriya be karo yem bapat tohon shukriya je tah tu panun kamti waqt to tah sata mas pat yo bawajud tho to sainis wannas tho to kan to ami zankari bapat be eklat tohon shukriya assalamu alaikum warahmatullahi wabarakatuh salam ناظرین اچھ تہند شکریہ کران یس تہ سن یہ مجلس ازچ اس امید تہ ضرور فاضیاب سپد مت یم مجلس نش تہ ضرور ہر تر تلمت یم نش سن یہ کوشش روزان زس کرو تہ تمن ذاکر صبن ست ملاقات تو تم بنو زینت یم پیام زینب اچھ دور دراز گامن کٹھن مز گسان مگر تہ کرت تہ اس مشکلات یوان
یہ سفر کڑنس منٛز مگر اما پوٚز اَسہِ چھُ آسان صحیح قصد کوٚرمُت زِ اَسہِ چھُ ذٲکِر صٲبَس نِش واتُن تہٕ ناظرینَن برونٛہہ کَنہِ تِمن سۭتۍ سُہ مُلاقات کَرناوُن، تِہُنٛد سُہ یُس تِمو اَتھ منٛز فن چھُ آسان حٲصِل کوٚرمُت سُہ فن تۄہہِ تامَتھ واتناوُن، یا کٲشرِ مرثی مُتعلِق، رموٗزن مُتعلِق، یا اَمہِ کٮ۪ن اَفزانن مُتعلِق یۄس زانکٲری چھےٚ سۄ گوٚژھ تۄہہِ تامَتھ واتناوٕنۍ۔ تہٕ آز گوٚو یِتُے، اگر خۄدایَن اَسہِ صحت تھوٚو، زِندگی دِژ، بیٛاکھ اَکھ شخصیت یِمو بیٚیہِ کَرو تۄہہِ سۭتۍ مُلاقات تہٕ بیٚیہِ کَرو مرثِیَن مُتعلِق کَتھ، توٚتامَتھ تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ تہٕ مےٚ دِیِو ییٚتھِنَس اِجازت۔ فی امان اللہ، خۄدا حافِظ و ناصِر۔